أمس سات کیا آسہ آز موٹ 7 ہتھ وری کیا حالت آسہ یم شہر حضرت خائی صاحب جو تشریف تھوم چونکہ یم نفر دنیا ست کرن چند مت ات سنمت پلو لگت چھ خاج اجمیری رحمت اللہ علیہ تشریف فرما چھ ات چھ اونٹ تہ موش تہ باقی تہ یم آئے اتک لوک دوپے ہے تھود وت سا چند مت ات چھ سانین یمن اونٹن ہن جائے فرمو خائی صاحب تھود دوپن گژھن بہن اونٹ بہنیا اما شامن چھ دیوان نظر نہ چھ کانہہ موش تھود وتھن نہ چھ کانہہ اونٹ تھود وتھن کیاز خائی صاحبس ژول نیرت یمے بہن خائی صاحب درٛاو اونٹ کتہِ گٔے یم بیٖٹھ أتھی یم موشہِ بِہِتھ آس یم بیٖٹھ یم گٔے دون دون ہے یم کیازِ نہٕ تھود وتھن یمن کیاہ گوٚو دۄد وٕچھاو یمن موشن گوکھ کیاہ یمو دوٚپ ہے مٔتۍ ہسا اسہِ کٔر مٔتِس سۭتۍ زیادتی اسہِ ووٚن تٔمِس ژٕ بیٚہہ ژٕ نیر ییٚتٮ۪ن چھُ موشن ہُنٛد جگہ دراصل گٔے بے ادبی خاج صٲبن دوٚپُکھ ہتا یِمن اوس مے ووٚنمُت بِہِو یِم وۄتھن نہٕ تاسہٕ بیٚیہِ قیامت تھوٚد خاج صٲبن دوٚپُکھ ؤتھِو تھوٚد تُہۍ کیازِ نہٕ وۄتھان یِم اونٹ تہِ تہٕ موش تہِ گٔے کھڑا اور یِم کرامات وٕچھِتھ کمالات وٕچھِتھ حضرت خاجہِ اجمیٖری سٕنٛدۍ اَدٕ اوٚن ییٚتہِ کیو لُکو اسلام ایمان کوٚرُکھ قبوٗل کۭژاہ یہِ ہسا یہِ کرامات چھِ تہٕ بہرحال اَسہِ کوٚر مۄختصرن مجلِس ییٚتٮ۪ن پنٕنہِ کٔشیٖر ہِنٛدۍ روزن وٲلۍ لولہٕ وٲلۍ محبتہٕ وٲلۍ اَسہِ دوٚپ أسۍ پرو ختمہِ شریٖف خاج صٲبُن دِیو اللہ تعالیٰ کرِ مُلکہِ کشمیٖرس نارن گُلزار یوٚت یِمن والٮ۪ن کرِ نارن گُلزار یِم زن کٲشِر چھِ بِہِو ییٚتٮ۪ن یتھ محفلہِ منٛز خاج صٲبنِس ختمس منٛز اللہ تعالیٰ ہایوٕ رُت بہار در ہند سبز مسرور ساری سبز مسرور ساری دستگیری ماتل دستگیری شمس باغوان اتھ روڈ کوٚرُن نوجوان شمس باغوان اتھ روڈ کوٚرُن نوجوان بنن أسۍ وقت پیٖری مگن أسۍ وقت پیٖری شما من شما دان پشت روی چو زبرد شما من شما دان پشت روی چو زبرد پان زول پو پوری یا خواجه اجمیری پان زول پو پوری یا خواجه اجمیری از کریو دستگیری اللهم صل بوز حظ کٔرِو دستگیری مےٚ رٔٹمُت چون دامن ملاگوم لکھ پا مےٚ رٔٹمُت چون دامن گوم لکھ وندے زو لگایہِ پا آز کٔرِو دستگیری خاجہِ یلا خاجہِ اجمیٖری اور مے وسیٖل یِمن حٲضرن